واریاہ لوک چھِ شکایت کران صفلی اعمال حظ چھِ کران تعویز حظ کران جٲدۍ حظ کران نظر حظ لگان ییٚتہِ لوٚب مےٚ واریاہ زیادٕ یعنی گاندربل سرزمیٖنس منٛز لوٚب مےٚ واریاہ ییٚتہِ آیہِ واریاہ شِکایت چھِ یہِ پرٛٮ۪تھ کُنہِ جایہِ یہِ چھُ خٲلی شیطٲنی کانٛہہ شخصس چھُنہ نہ رِشتہٕ دٲری منٛز نہ ہمسایگی منٛز کٲنٛسہِ ہُنٛد مٲلی ترقی کٲنٛسہِ ہُنٛد وۄتھُن بِہُن کٲنٛسہِ ہُنٛد شکلو صوٗرت کٲنٛسہِ ہُنٛد اَصٕل پَلو لاگُن کٲنٛسہِ ہٕنٛز بِلڈِنٛگ بَناوٕنۍ کٲنٛسہِ ہُنٛد اہلو عیال کٲنٛسہِ ہٕنٛز معٲشی لِحاظ ترقی کٲنٛسہِ دیٖنی لِحاظ ترقی دُنیٲوی لِحاظ ترقی أمِس چھُ حسد گژھان پَتہٕ پَتہٕ چھِ واریاہ کینٛہہ صفلی اعمال کَران پٔتمہِ جُمعہ کَرے مےٚ اوکُن اِشارَے حظ مذہبِ اِسلام چھِ اَسہِ الحمدللہ اَمہِ حوالہٕ تہِ حِفاظتُک سامان دِوان ییٚلہِ لفظِ حِفاظت ژٔٹِو سامان تھٲیِو اَتہِ تہٕ رَٹَن اَسہِ سارنٕے بٲگراوان فونَس پٮ۪ٹھ گژھِ بَڑٕ احتیاط سان کَتھ کَرٕنۍ چھانَن وول بیٚکِس چھانَس دوٚپنَس یارا فَلٲنۍ ہسا چھِ ٹِنہٕ پٲٹھۍ کینٛہہ دِنَے حظ بہٕ چھُس مٔنٛزِ تھوڑا بہت مَزاق تہِ کَران یہِ گوٚو بَتہٕ کھٮ۪نہٕ وِزٮ۪ن لِمکہٕ اَکھ دام چھُ بَس تٔمِس سۭتۍ ہَٹہِ بول مَسا لِہاظہ یِم بُرٕ ٲسِو سَمجان تِکیٛازِ اَسہِ چھُ یہِ چیٖز پنٛنٮ۪ن اَصلافَن منٛز تہِ لوٚبمُت تِم ٲسۍ دوران یہِ دَرس تہِ کانٛہہ نَتہٕ کانٛہہ ہنسی مَزاقٕچ کَتھ کَران حظ دَپان چھانَن ووٚن چھانَس فونَس پٮ۪ٹھ فَلٲنۍ چھُم زٕ ترٛےٚ پٔٹۍ ؤٹھۍ تہٕ سُہ دِمہوس ہے یارا پٔکۍزِ حظ جلدی ٲسۍزِ تِمَن دِمو ٹاس زٕ ژور یِہوٚے گوٚو رِکاڈ پُلیٖسَن تُلۍ دِنوَے وَن سا کَس اوسُے ٹاس ترٛاوُن تَوَے ووٚنمُت حِفاظتُک ہتھیار حِفاظتُک سامان چھُ اَسہِ مُقدس اِسلام دِوان یہِ لفظے حِفاظت ژٔٹِو مثلاً احادیٖثِ شریٖفَن منٛز چھُ کثرت سان دُعا لُکھ چھِنہٕ یاد کَران تَتھ کیٛاہ کَرو آسان سے آسان چھُ آیتُ القرسی یُس أسۍ پَرٲنی چھُ سورَے فلق سورَے ناس ترٛےٚ ترٛےٚ پھِرِ چھُ پَرُن بیٚیہِ چھُ اَکھ دُعا اعوذُ بِکلِمات اللہِ تامات کُلِّہا مِن شَرِّ مَا خَلَق سُہ دُعا ترٛےٚ ترٛےٚ پھِرِ پَرُن ہۄکھ دیُن شۄنٛگنہٕ وِزٮ۪ن تہِ صُبحٕکۍ وِزٮ۪ن تہِ پَرُن اِنشاء اللہ اِنشاء اللہ اللہ تعالیٰ سُنٛد حُکمہٕ سۭتۍ نہ کَرِ کانٛہہ جوت اگر جوت کَرِ سُہ گژھٮ۪س اُلٹہٕ نَپورِ اِنشاء اللہ کٲنٛسہِ ہٕنٛز نظر اِنشاء اللہ تعالیٰ